السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بہٕ چھُس بار بار ونان، کشمیٖریت ٲس تہٕ زندہ باد، روزِ تہٕ ہمیشہِ زندہ باد۔ فقط أکِس دۄہس منٛز گٔے أمِس بیٚنہِ خٲطرٕ 70 لچھ رۄپیہِ جمع، ییٚمِس ذکر النساء اوس ناو، ییٚمِس خٲطرٕ مشتاق احمد ویری صٲب تہِ اوس ونان، أمِس کورِ کٔرۍزیو سٲری بھرپوٗر مدد۔ گۄڈٕ وٕچھو یہِ ویٖڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزیٖد برونٛہہ کُن کتھ۔ سامعین و ناظرین، اللہ تعالیٰ کٔرنو تُہۍ پننِس رحم و کرمس اندر جاے، بیٚیہِ رٔچھنو آفات و بلیاتو نِش، بیٚیہِ کٔرنو اللہ تعالیٰ پننِس رحمت و مغفرتس اندر جاے۔ ماہ رمضان المبارک چھُ سایہِ فگن سپدن وول۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے پننِس رحمتس تہٕ مغفرتس اندر جاے، بیٚیہِ لیکھِن اسہِ تہِ تِمن خۄش بختن اندر یِمن ماہ رمضانس قدر کرنُک دی توفیق۔ پروردگار ماہ رمضانٕکۍ عبادات کرِکھ پننہِ بارگاہہِ اندر قبول۔ مےٚ نِش چھِنہٕ الفاظ کینٛہہ کہِ بہٕ کمو الفاظو سۭتۍ کرٕ تمام مسلمان ریاست جموں کشمیرن ہُنٛد شُکر ادا، ییٚمہِ حیثیت کہِ کینٛہہ دۄہ برونٛہہ ییٚمِس بچی متعلق مےٚ تۄہہِ برونٛہہ کنہِ دامن اوس پھٔہلومُت۔ یِم ژور بٲژ انتہٲئی ناگزیر حالاتو منٛز وٕنکیٚنس گُزران چھِ، یِمن سٲرٕے فیملی چھِ افیکٹ ڈائریکٹلی اور انڈائریکٹلی۔ ییٚمِس بچی کڈنی ٹرانسپلانٹ اوس تہٕ 60 لچھ رۄپیہِ ٲسۍ کم از کم تٔمِس مطلوب۔ زٕ ترٛےٚ دۄہ برونٛہہ اوس مےٚ تۄہہِ برونٛہہ کنہِ اکھ ویڈیو کلپ اپلوڈ کٔرمٕژ تٔمِس علاج و معالجہٕ خٲطرٕ۔ ریاست جموں کشمیر کیو مسلمانو یُس جذبہ ایثار چھُ ہوومُت، سُہ چھُ قابل افتخار، قابل دید، قابل تحسین، قابل مبارک۔ اللہ تعالیٰ کٔرنو پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ پنٕنۍ تائید و نصرت، بیٚیہِ رٔچھنو اللہ تعالیٰ آفات و بلیاتو نِش، بیٚیہِ کٔرنو دِنہٕ والٮ۪ن پنُن دیُن قبول، کمسٕے کٔرنو برکت پروردگار۔ تجارن، زمیندارن، ملٲزمن، طلبہ، طالباتن، ماجن، کورٮ۪ن، بزرگن، جوانن ہُنٛد چھُس بہٕ انتہٲئی زیادٕ شُکر گُزار، یِمو سلفیہ فاؤنڈیشن اننت ناگ شیر باغ کہِ وساطت تہٕ ضلع جمعیت اننت ناگ کہِ وساطت یہِ ویڈیو لبنہٕ پتہٕ پنُن پان انتہٲئی زیادٕ جذبہ ایثارس اندر پیش کٔرِتھ سانٮ۪ن دِلن اندر پنُن مقام تہٕ پنُن وقار واریاہ زیادٕ مضبوٗط تہٕ مستحکم کوٚر پیش۔ أسۍ چھِ تُہنٛدِس جذبہ ایثارس سلام پیش کران تہٕ رۄب سٕنٛدِ دربار دست بدعا کہِ اللہ تعالیٰ رٔچھنو تُہۍ یِژھو آزمٲیشو تہٕ یِتھیو آفات و بلیاتو نِش۔ یُس تٔمِس رقم 60 لچھن ہُنٛد ضروٗرت اوس، تٔمۍ سُنٛد والد گرامی ٲسۍ اَسہِ وٕنۍ حُکم کران کہِ مےٚ ہسا گٔے تِم 60 لچھ برابر۔ لہذا اتھ سلسلس اندر چھِ عوام الناسس گُزٲرِش کہِ ییٚتہِ بعد گژھِ نہٕ اتھ اکاؤنٹس اندر کٕہٕنۍ تہِ پونٛسہٕ یُن تراونہٕ۔ اگر امہِ پتہٕ کانٛہہ آسہِ یُتھ سٲیِل، تٔمِس ہٮ۪کو أسۍ مدد کٔرِتھ۔ لہذا وٕنہِ کہِ بعد کٔرِو تُہۍ پنٕنۍ ٹرانزیکشن بنٛد، پنُن آن لاین سوزُن بنٛد۔ تُہۍ کٔرِو وٕنہِ کہِ بعد مختص پنُن پان وٕنکیٚنس اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر رجوع الی اللہس اندر۔ أسۍ تہِ کرو رجوع الی اللہس اندر پنُن پان پیش۔ یِتھٮ۪ن بیمارن کٔرِن اللہ تعالیٰ شفایہِ کاملہ، شفایہِ عاجلہ، عالمہٕ کٮ۪ن بیمارن سان۔ اللہ تعالیٰ کٔرنو پننِس رحمتس مغفرتس اندر جاے۔ بہٕ چھُس بیٚیہِ اکہِ پھِرِ ذٲتی طور تۄہہِ سارنٕے مُسلمانن ہُنٛد بلا لحاظ مسلک و جماعت سٮ۪ٹھاہ زیادٕ شُکر گُزار، یِمو سٲنِس وننس قدر تھٲیِتھ سانٮ۪ن دِلن وٕنکیٚنس فرحت تہٕ شادمٲنی بخٕش تہٕ أمِس بچی ہٕنٛز زندگی بچاونس اندر کوٚرُکھ پنُن کلیدی کردار پیش، یُس ہر لحاظ چھُ سانہِ خٲطرٕ قابل افتخار تہٕ قابل تحسین تہٕ قابل مبارک۔ بہٕ ہٮ۪کہٕ نہٕ زیادٕ تُہنٛدِس اتھ ایثارس وٕنکیٚنس یورٕ الفاظن ہُنٛد مجموعہ تہٕ الفاظن ہُنٛد یہِ شیرٲدی پیش کٔرِتھ۔ الفاظ چھِ مےٚ نِش واریاہ مفقوٗد وٕنکیٚنس۔ بہٕ چھُس نہٕ ہٮ۪کان تِمن الفاظن ہُنٛد وٕنکیٚنس زبٲنۍ پٮ۪ٹھ أنِتھ، یِم الفاظ تُہنٛدِس حقس منٛز مُنٲسِب ٲسۍ۔ وۄنۍ یِم ٹوٗٹے پھوٗٹے الفاظ مےٚ تۄہہِ برونٛہہ کنہِ پیش کٔرۍ، یِم کٔرۍزیو میٲنۍ قبوٗل، تہٕ بہٕ چھُس تۄہہِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ ہمیشہِ شُکر گُزار تہٕ دست بدعا۔ رب العالمین کٔرنو پننِس رحمت و مغفرتس اندر جاے، بیٚیہِ ہٲونو اہل و عیالُک بہار، بیٚیہِ کٔرنو أنٛدرِمٮ۪ن۔